کر پھلہِ ہم لوگ گۄلابو لوگ، شر ژلہِ ہم۔ ممی، دمے گوم ہوٹسے، کیکر وودسے، کیکر وودسے۔ ممی، دمے گوم ہوٹسے، کیکر وودسے، کیکر وودسے۔ بہٕ گژھٕ أمِس ڈیٖلرَس نِش بیٚہمہٕ بہٕ تٔمِس رۄپیہِ 100 کھنٛڈ تہٕ نیرٕ بہٕ کالیج۔ زیٖرا کوٚر فرٛٮ۪نٛڈ فون۔ مےٚ اوس پیورُن۔ یہِ چھِ یہِ رَژوٗلَر، أمِس کیٛاہ چھُ وٕنکیٚنَس؟ ہیلو۔ آ، وَن جانو، ٹھیٖک ہا؟ آ، بہٕ چھُس ٹھیٖک۔ بہٕ درٛایَس کالیج۔ اَوَے کالیج درٛایَس۔ کیٛازِ، اَسہِ چھِ ایٚگزام تَوَے، نَتہٕ کَتہِ گژھٕ ہا بہٕ؟ کور؟ کور گژھٕ؟ نہ، کیٛازِ جانو، مےٚ چھُ ایٚگزام۔ نہ، اَدٕ وَلہٕ پَکھ وٕچھ بہٕ تہٕ چانہِ موٗجوٗب۔ جِگرا۔ اَدٕ بہٕ ہٮ۪مہٕ واپَس کِراے تیٚلہِ اَمَے بہٕ۔ کور یِمہٕ؟ اَدٕ ٹھیٖک حظ چھُ۔ ٹھیٖک حظ چھُ۔ اَدٕ سا بیٚہہ جِگرا۔ رَژوٗلَرَن ووٚن مےٚ یہِ سَمکھٕنۍ۔ یورٕ چھُ مےٚ ایٚگزام، کیٛاہ کَرٕ بہٕ؟ وۄنۍ چھُ أمِس گژھُن، یہِ چھُ پَتہٕ ناراض گژھان پٮ۪ٹھ۔ مےٚ ہٮ۪مَے واپسٕے کِراے۔ بہٕ گژھٕ پاپَس نِش، سُہ ما آسہِ ہیٚرِ یورٕ شَڈَس نِش۔ آہا، آہا، یور گژھِ یُن، بیلَن گژھِ پانَے پھَش دیُن، پَتہٕ گژھِ بیرٕ ژوٗر کَرٕنۍ۔ آہا، کُس مَزٕ۔ ہاے خۄدایا، ہر ساتہٕ چھِ مےٚ پیٚوان اَتھ بیلَس دیُن پھَش۔ ہر ساتہٕ چھِ یہِ گژھان موٚنٛڈ بیرٕ ژٔٹۍ ژٔٹۍ۔ تمام بیرٕ چھُس بہٕ یِمَن لوٗکَن ژَٹان۔ بہٕ ما چھُس تھاوان اَکھ بیرٕ سیوٚد؟ راتھ تہِ گٔیے أکِس سۭتۍ لَڑٲے۔ بیل اوس موٚنٛڈ، نَتہٕ شیرہَس گردَنٕے تُلِتھ۔ آز دِمہٕ بہٕ اَتھ یُتھ پھَش، یُس تہِ مےٚ ڈورٮ۪ن پٮ۪ٹھ بٕتھِ کَنۍ یی، گردَن وردَن تُلُس، یوٗت گژھِ یہِ تیز گژھُن، یوٗت دِمَس پھَش۔ مےٚ پیوٚو ناو گُل بیرٕ ژوٗر، مےٚ ہر ساتہٕ بیرَن پھیُر سوٗر۔ آے خۄدایا، ہٹہٕ مٹے پیوٚو مےٚ بیرٕ ژوٗر ناو۔ تمامن ییٚلہِ مےٚ بیرٕ ژَجہِ تہٕ پیٚیَم نا بیرٕ ژوٗر ناو، اَدٕ کیٛاہ پیٚیَم؟ ہاے خۄدایا، پھَش تہِ لوٚگ یَتھ تیز۔ بہٕ گژھٕ ہا وۄنۍ ڈورٮ۪ن پٮ۪ٹھ۔ بہٕ نِمَے بیرٕ اَکھ زٕ ژٔٹِتھ، یُس بٕتھِ کَنۍ یی، تٔمۍ سٕے تُل گردَن۔ پَکہٕ پانہ۔ ڈیڈا۔ ہو۔ ژٕ کیٛازِ آسان یَتھ ہر ساتہٕ یَتھ بیلَس پھَش دِوان؟ مےٚ چھِ یِہوٚے کارٕے تہٕ مےٚ چھِ لوٗکَن بیرٕ ژَٹٕنۍ، بیرٕ کِتھ کٔنۍ ژھٕنن یوٚتَن یہِ بیل آسہِ تیز؟ ژےٚ چھِ میٛٲنۍ اللہ تعالیٰ ہَن دیُتمُت یِہوٚے کارٕے، بیرٕ ژَٹنی۔ کار چھُنا یِہوٚے، تَوَے چھِکھ نا یہِ کینٛہہ ڈرٛٮ۪س لاگان۔ اَدٕ وۄنۍ ما کَر بہٕ بَکواس، مےٚ دِتہ کِراے، مےٚ گوٚو ژیٖر کالیج۔ ژےٚ کوٚت چھُے گژھُن؟ مےٚ چھُ کالیج گژھُن۔ ژٕ چھُکھ سَکھ کالیج گژھان آز؟ پَرٲنی چھَکھا کِنہٕ کیٛاہ چھُکھ کَران؟ نہ پاپا، چون محنت کھالہٕ بہٕ بوٚٹھ، ژٕ ما بَر ٹٮ۪نشَن۔ مطلب وٕچھو نا اَدٕ کیٛاہ ٹھیٖک ہا چھِ۔ وۄنۍ کیٛاہ گژھی ژےٚ؟ دِ وَلہٕ وۄنۍ کِراے، مےٚ گوٚو ژیر۔ وۄنۍ کٔڑۍ زِ اورَے کینٛہہ۔ مےٚ کِتھ پونٛسہٕ گٔے؟ ڈیڈا دِ وَلہٕ اَتھ کِراے۔ ہَتہ رَٹہِ ژٕ، مُجراے ژےٚ یِم کوتاہ چھِ۔ 20 چھِ کَم۔ گژھٕ نا بہٕ کیٛاہ بیرٕ کَڑنہِ؟ بیرٕ ژوٗر کَرٕ نا بہٕ، أتۍ دِن مےٚ تٔتی تِم پونٛسہٕ، أتۍ دِمَے صٲبَس۔ اَدٕ ٹھیٖک حظ، بہٕ نیرَے ڈیڈا، مےٚ گوٚو ژیر۔ ہٮ۪س سان ٲسۍ زِ نیران، آز حظ چھُ ماحول گوٚمُت خراب۔ ژٕ ما بَر پاپا ٹٮ۪نشَن، چٲنۍ محنت ہا کھالہٕ بہٕ بوٚٹھ۔ چلو ٹھیٖک حظ چھُ اَدٕ۔ آے خۄدایا، رۄپیہِ 60 آسہٕ چَندَس، تِم تہِ نی أمۍ۔ وۄنۍ چھا پَتہ پَرنہِ چھا گژھان کِنہٕ کوٚت چھِ گژھان؟ پانہ وۄتھ نیر ژٕ، وۄنۍ وٕچھو أسۍ ہورَے ما بَنہِ اَسہِ کینٛہہ۔ ہیلو۔ کَتہِ چھَکھ؟ أکیٛاہ بَس پَکان، ییٚتہِ ٲس گاڑِ پیٛاران۔ کوٗتاہ ٹایم لَگی؟ ژٕ کیٛازِ یِوان جلدی وَلہٕ؟ 10-20 مِنَٹ ہا لَگَن۔ اَدٕ وَلہٕ وَلہٕ جلدی۔ اَدٕ ٹھیٖک حظ چھُ، أکیٛاہ گاڑِ آسہِ پیٛاران، یی نہٕ گٲڑۍ۔ گٲڑۍ تہِ چھِنہٕ کانٛہہ یِوان، لیٹ گوٚو، یِم چھِنہٕ تُلٲنی۔ السلام علیکم۔ وعلیکم السلام جان۔ ٹھیٖک اوسکھا؟ ٹھیٖک چھُکھا؟ بیٚیہِ کیٛاہ کران؟ بِہِتھ ہے۔ ژٕ اوسُکھا راتھ بازر گوٚمُت؟ آ، بہٕ اوسُس گوٚمُت بازر، اَدٕ کیٛاہ؟ کٔمِس سۭتۍ؟ پانَے اَکیلہٕ اوسُس گوٚمُت۔ اچھا، کٲم ٲس یا کینٛہہ؟ آ، کٲم ٲس نہٕ، پَنٕنی کٲم۔ بیٚیہِ کیٛاہ چھُکھ کران؟ زَنٮ۪ن گژھان سَمکھٕنۍ۔ نہ، مےٚ ژےٚ سۭتۍ چھُس نا محبت کران۔ اَوَے، اَدٕ مےٚ چھِ پَتہ۔ تیٚلہِ؟ تُہۍ لٔڑکہٕ مےٚ باسان، ژٕ دِکھ مےٚ دھوکہٕ، مےٚ باسان۔ تُہۍ لٔڑکہٕ چھِو آسان یی وَنان، پَتہٕ لاسٹَس چھُو پَتہٕ مےٚ باسان، ژٕ دِکھ دھوکہٕ مےٚ لاسٹَس پٮ۪ٹھ، مےٚ باسان۔ نہ، جانو، تیٚلہِ اَما آیا بہٕ یور، مےٚ ترٛوو ایٚگزام أتی، بہٕ آیَس چانہِ باپَتھ یور۔ میٛانہِ باپَتھ آیہِ، مےٚ تھوٚو تَتہِ۔ کَرُن چھُے نا، کَرُن چھُے نا۔ دوٚپمَے، ییٚلہِ مےٚ ترٛاوَکھ اَتہِ کہِ زانٛہہ۔ یہِ چھُو تُہی وَنان، تُہۍ کورِ۔ دھوکہٕ دِکھ پَتہٕ پٔتِس ژٕے۔ ہے نا، ژٕ کیٛاہ رووُے جِگرا؟ بہٕ چھُس ژےٚ سۭتۍ کران ٹرٛوٗ لَو۔ وٕچھو نا، وٕچھو نا، بہٕ چھُس وٕچھان ییٚکیٛاہ۔ اللہ کی قسم، میں آپ سے ٹرٛوٗ لَو کر رہی ہوں۔ ہاں، ہمیں پتہ ہے، I know, I know. اَدٕ شیر بَلاے وَن۔ جِگرا، ژےٚ کَتھ وجہَس پٮ۪ٹھ گٔے میون یوٗت لَو؟ مجھے آپ کی اچھوں سے پیار ہو گیا۔ اچھا، أچھو، اوہ، اوہ، یوٗت اُردو ٲسۍ نہٕ لاگان کَرُن۔ کیٛازِ؟ کَتھ ژور کَر ژٕ علاوَے، مَتہٕ کَر کٲشِر پٲٹھۍ۔ نہ، بہٕ چھُس نا ٹھیٖک اُردو کَران۔ ژٕ چھُکھ شاید اُردوَس منٛز ڈِپلوما کوٚرمُت۔ نہ، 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 مےٚ کیٛاہ ڈِپلوما گژھِ یار؟ بیٚیہِ کیٛاہ کَران؟ جِگرا۔ ہو جانو۔ مےٚ چھِ گَرِکۍ رِشتہٕ ژھانٛڈان۔ گَرِکۍ؟ آ، تِم وَنان ژٕ کَروے مامتٕر بٲیِس سۭتۍ۔ مامتٕر بٲیِس سۭتۍ؟ تٔمِس کیٛاہ چھُے ناو؟ سُہ، شاہِدہ۔ ژےٚ چھے نا میٛٲنۍ پَے، بہٕ لاگہٕ گَرِکٮ۪ن درٛٲتۍ۔ بہٕ کَرمو کَنہِ جنٛگ تَتہِ۔ تیٚلہِ یی ژٕے رِشتہٕ منٛگنہِ تہٕ وٕچھو کیٛاہ وَنَن گَرِکۍ۔ بہٕ؟ ژٕ وَن گَرِکٮ۪ن پنٛنٮ۪ن تیٚلہِ۔ اَدٕ بہٕ وَنَکھ، ٹھیٖک حظ چھُ۔ مےٚ چھُ ووٚن نا، مےٚ اوس راتھ وَنان أمۍ کیٛاہ مٔمی۔ کَس چھِ وَنان مٔمی؟ دَپان ٲس مٔمی، یِتھ کٔنۍ چھِ دٔلیٖل۔ ژٕ چھِ مامتٕر بٲیِس سۭتۍ کَروے ژےٚ۔ ٹھیٖک حظ چھُ، بہٕ یِمہٕ نا، بہٕ وَنہٕ گَرِکٮ۪ن، وَنہٕ بہٕ آز۔ ٹھیٖک حظ چھُ، تیٚلہِ ؤنۍ زِ، پَتہٕ گژھِ جانو ژیر، پَتہٕ گژھِ۔ ژیر کَتھ گژھِ؟ ژےٚ کَتھ گژھی ژیر؟ تیٚلہِ ما چھُے تٔمِس سۭتۍ کَرُن، نیر کَر تہٕ تیٚلہِ تٔمِس سۭتۍ۔ ژیر کَتھ گژھی ژےٚ؟ نہ جِگرا، بہٕ کیٛازِ نہٕ مانان؟ صبر چھُے نا ژےٚ، ووٚنمَے نا گَرٕ گژھٕ بہٕ، گَرِکٮ۪ن وَنہٕ بہٕ تہٕ تِم سوزَکھ بہٕ تہٕ وٕچھو کیٛاہ وَنَن گَرِکۍ۔ اَدٕ حظ ٹھیٖک حظ چھُ۔ بہٕ لاگہٕ، بہٕ کَرَے کَنہِ جنٛگ، ژےٚ چھے نا میٛٲنۍ پَے؟ ساروِیَن لاگہٕ بہٕ درٛٲتۍ، تۄہہِ چھِ نا میٛٲنۍ پَے؟ گَرا ما چھِ مَس کٔڑۍ زِ نٮ۪بَر۔ ژٕ ما ڈال کَتھ، ژٕ کَر پَنٕنۍ کَتھ، تھاو ژٕ برابر، وَن ژٕ کیٛاہ ٲسٕکھ وَنان؟ دَپان اوسُے نا یی، مےٚ چھِ گَرِکۍ وَنان مامتٕر بٲیِس سۭتۍ کَرو۔ ووٚنمَے نا صبر کَر، یوٗتاہ صبر چھُے نا ژےٚ وۄنۍ۔ کَر زٕ ترٛےٚ دۄہ صبر، بہٕ گژھٕ نا کیٛاہ گَرٕ گژھٕ بہٕ تہٕ بہٕ وَنہٕ گَرِکٮ۪ن، وَنہٕ بہٕ یِتھ پٲٹھۍ چھُ۔ جانو، ژےٚ ؤنۍ زِ توتہِ گَرِکٮ۪ن، پَتہٕ گژھِ لیٹ۔ لیٹ کَتھ گژھِ؟ لیٹ، ژےٚ چھُے نا صبر، اگر ژےٚ تٔمِس سۭتۍ چھُے کَرُن، نیر کَر تیٚلہِ۔ نہ جانو، بہٕ چھُس ژےٚ سۭتۍ واریاہ لَو کران۔ بہٕ تہِ وٕچھ نا ژٕ کوٗتاہ چھُکھ مےٚ سۭتۍ لَو کران۔ ژےٚ چھُے شاید گَرَس تٔمِس سۭتۍ کَرُن، نیر کَر تیٚلہِ۔ نہ جِگرا، ما ڈرامہ چھُکھ لاگان کَرُن۔ ٲسۍ نہٕ کران۔ شرارت، بہٕ کیٛاہ شرارت چھُس کران؟ ژےٚ شرارت کران، جِگرا، تیز ٲسۍ نہٕ گژھان۔ بہٕ کیٛاہ تیز گژھان؟ ژےٚ چھُے شاید تٔمِس سۭتۍ کَرُن، نیر کَر تیٚلہِ۔ بہٕ کَتہِ کَرٕ تٔمِس سۭتۍ؟ مےٚ گٔے ژےٚ سۭتۍ 5 ؤری لَو کران۔ بہٕ چھُس وَنان، اَمہِ کَتھِ ہُنٛد تھٲیزِ خیال ژٕ۔ ژٕ گٔے نا مےٚ سۭتۍ 5 ؤری، اَمہِ کَتھِ ہُنٛد تھٲیزِ خیال ژٕ۔ ما بَر ٹٮ۪نشَن جِگرا، مےٚ چھِ ژےٚ سۭتۍ، بہٕ چھُس ژےٚ سۭتۍ ٹرٛوٗ لَو کران۔ مےٚ کران کینٛہہ، بہٕ تہِ وٕچھان آز بہٕ تہِ۔ تۭر کَتھ گژھان، یہِ کُس چھُ؟ مےٚ چھِ فرٛٮ۪نٛڈ کران فون۔ بہٕ ژَٹَس۔ ژوٚٹتھَس کیٛازِ؟ پَتہ کَروس کَتھ، یہِ چھُ آوُر وٕنکیٚنَس۔ بیٚیہِ اوسکھا ژٕ ٹھیٖک؟ جہالت ٲسۍ زِ نہٕ کران۔ مےٚ کیٛاہ جہالت کٔر؟ ژٕ چھُکھ نا اورٕ اَلہٕ بَلہٕ کَتھ کران؟ ژٕ کران فون فرٛٮ۪نٛڈ۔ تہِ أنۍ وٲلِتھ۔ یہِ کُس چھُ کران فون تُلان؟ یہِ نہ چھُنہٕ کٕہٕنۍ۔ یہِ نہ چھُنہٕ کٕہٕنۍ۔ یہِ چھُ میون فرٛٮ۪نٛڈٕے۔ تَلہ، بہٕ وٕچھ۔ یہِ جِگر ٹوٗک کُس چھُ؟ ہاں؟ کیٛاہ وَنَے بہٕ جِگرا، یہِ چھُ یہِ مامتُر بوے۔ کُس مامتُر بوے؟ ییٚمِس نہٕ بہٕ وَنان اوسُے نا۔ ژٕ چھُکھ آسان تیٚلہِ أمِس سۭتۍ کران، مےٚ ووٚن اَپُز ٲدۍ پٮ۪ٹھ۔ أمِس سۭتۍ کران۔ مےٚ ووٚن تھاو اَپُز ٲدۍ پٮ۪ٹھ۔ نہ، یِم فون کَمہِ باپَتھ کران؟ اَسہِ مامتُر بوے، أمِس آسہِ گَرِ مامتُر بوے، آ، وۄنۍ چھُنا مامتُر بوے۔ ٲدۍ پٮ۪ٹھ کیٛاہ اوس وَنان؟ مےٚ چھُ وَنان سُہ، مےٚ سۭتۍ کر کَتھ۔ کٲم آسہِ کینٛہہ گَرِکٮ۪ن نِش۔ فون کر۔ بہٕ وٕچھا کیٛاہ کٲم آسہِ، بہٕ وٕچھا یہِ کوٚت۔ یہِ چھُ مامتُر بوے۔ ژٕ کیٛازِ جہالت کران؟ ییٚتی وٕچھ نا بہٕ جہالت کیٛاہ چھُ کران۔ شرارت ٲسۍ زِ نہٕ کران۔ بہٕ چھُس شرارت کران، بہٕ وٕچھ نا۔ ہیلو۔ ہیلو۔ السلام علیکم۔ وعلیکم السلام۔ تُہۍ کٕم حظ؟ تُہۍ کٕم حظ چھِو؟ ژٕ کُس حظ چھُکھ؟ وَن حظ ژٕ۔ یہِ چھُنہٕ حظ آفریٖن ہُنٛد فون؟ آفریٖن؟ اَہَن حظ۔ ژٕ کیٛاہ چھُے تٔمِس سۭتۍ؟ بہٕ چھُس تٔمِس مامتُر بوے۔ مامتُر بوے؟ آ۔ ژٕ کیٛاہ خۄجہِ چھُکھا کُنیُک؟ نہ، خۄجہِ نہ۔ ژٕ کیٛاہ زَنان وَنان ہے؟ مےٚ گٔے 5 ؤری أمِس سۭتۍ کران۔ کیٛاہ 5 ؤری؟ 5 ؤری گٔے أمِس سۭتۍ مےٚ لَو کران۔ فون کیٛاہ مےٚ سۭتۍ؟ ژٕ کیٛاہ چھُے اَتھ سۭتۍ؟ یہِ فون کیٛاہ چھُے اَتھ سۭتۍ؟ ژٕ کیٛاہ أمِس فون کران؟ ژٕ کَپٲرۍ أمِس؟ مےٚ چھُنہٕ سَمجھ یِوان۔ یہِ کُس؟ نہ، یہِ چھُ مامتُر بوے۔ یہِ چھُنہ کیٛاہ وَنان؟ دَپان چھُنہ یہِ کیٛاہ؟ کیٛاہ چھِ وَنان؟ مامتُر بوے چھُ، دَپان چھُنہ بہٕ چھُس مامتُر بوے۔ مامتُر بوے چھُ یِہوٚے پرٛژھ وَنان، مےٚ چھُ کران زیٖر زیٖر گَرِ۔ گَرِکۍ کیٛاہ چھِ؟ مامتُر بوے چھا؟ گٔے ممتہٕ۔ گٲلۍ اوسکھا کران؟ بہٕ تام اوسُکھ وَنان، جانو، جانو، بہٕ دِمَے نہٕ زانٛہہ دھونٛکہٕ۔ برٛسن کَتھ لوگُتھ؟ مےٚ نہ چھُنہٕ کَرُن ژےٚ سۭتۍ۔ مےٚ چھُنہٕ کَرُن۔ مےٚ گژھ دَپا۔ اوٚتام ٲسٕکھ وَنان، جانو، مےٚ دِمَے نہٕ زانٛہہ دھونٛکہٕ۔ مےٚ چھُنہٕ کَرنُے ژےٚ سۭتۍ۔ کیٛاہ مےٚ چھُنہٕ کَرنُے ژےٚ سۭتۍ؟ مےٚ، بہٕ نہ گٔے نہٕ ژےٚ سۭتۍ۔ آ، ٹھیٖک، ما کر۔ رَٹ فون، رَٹ فون۔ أمِس چھِنہٕ خبر کیٛاہ بُلایو، أمِس نہٕ قدرٕے میٛٲنۍ۔ أمۍ لوے مےٚ یِتھ کٔنۍ۔ اَمے باپَتھ آیَسے بہٕ یور، مےٚ دیُت پاپَس تہِ دھونٛکہٕ۔ مےٚ باسان، بہٕ کَرٕ أمِس گۄڈٕ فون، وٕچھو یہِ کیٛاہ وَنہِ۔ مےٚ تہِ گٔے غلطی۔ The number you have dialed is currently busy. Please try later. आपके द्वारा کَرے بہٕ بیٚیہِ try۔ The number you have dialed is currently busy. Please try later. आपके द्वारा डायल किया गया नंबर۔ أمِس کٔر مےٚ اوترٕ پانٛژھ شیٚیہِ لَٹہِ کال۔ وۄنۍ کَرَس بہٕ بیٚیہِ ٹرٛاے زٕ، تُلُن آسہِ تہٕ تُلہِ، تُلُن آسہِ نہٕ مہٕ تُلہِ۔ مےٚ چھِنہٕ ضوٚرتھٕے۔ The number you have dialed is currently busy. Please. یہِ چھُ فونٕے ژَٹان۔ The number you have dialed is. The number you have dialed is currently busy. أمۍ چھُ لوگمُت نمبر بٕلیک لِسٹَس منٛز۔ کَرُن آسٮ۪س تہٕ کَرِ۔ بہٕ کَرَس نہٕ یورٕ فون کینٛہہ۔ ییٚلہِ کَرُن آسہِ، تیٚلہِ کَرِ اورَے۔ مےٚ چھِنہٕ ییٖژ مجبوٗری کینٛہہ۔ مےٚ دیُت أمۍ سٕے باپَتھ صُبحٲے ڈیڈَس تہِ دھونٛکہٕ۔ دوٚپمَس، مےٚ چھُ کالیج گژھُن، بہٕ آیَس ییٚمہِ سٕنٛدِ سَمکھٕنۍ، مےٚ ما چھِ پَتہ یہِ چھُ یُتھ۔ کَرَس بہٕ فون، تُلُن آسہِ تُلہِ۔ أمۍ چھُ لوگمُت نمبر بٕلیک لِسٹَس منٛز۔ ییٚلہِ کَرُن آسہِ تہٕ کَرِ اورٕ فون، بہٕ کَرَس نہٕ یورٕ کینٛہہ۔ نیرَے بہٕ گَرٕ پانَس۔ مےٚ گوٚو لیٹ۔